رباب ایک ایسا آلات موسیقی ہے جو افغانستان میں مورز وجود میں آیا. صدیوں پہلے ملک کشمیر نے رباب کو اپنایا تھا اور آہستہ آہستہ اس کا داخلہ کشمیر کے تمدن میں ہوا اور لوگ اس رباب کو خود بنانے لگے. آج ہم آپ کو روبرو کرا رہے ہیں 30 سالہ نذیر احمد سے جو کہ شمالی کشمیر کے ضلع بارہمولہ سے تعلق رکھتا ہے. لکٹ پان پہ مطلب رباب شوق کہ مطلب اخ بیاہ وچان مے گا پہ پہ جائے مطلب سخ تڑپ ہے بہت ہچ ات گئی پہ کم گوس بہت مطلب ات سن وار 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 یت کالس وریا گو مے ہوں ات سن کر مے کم مطلب بناون تہ ہوں مے پہ مے برادر ات سوڑا کر یہ مے پہ ہو. رباب کے ساز کو مٹھاس دینے کے لیے اس میں 6 تارے ہوتی ہیں جن میں زیادہ تر تارے بیڑ کی انتڑیوں سے بنائی جاتی ہیں. آج کی مان ژٕ 10-12 ؤری حظ بناوان. کوٗتاہ ٹایم چھُ لگان بیٚیہِ کِتھ کٔنۍ چھُ بناوان؟ اَتھ چھُ ربابس حظ مان ژٕ رٮ۪تھ الپا رٮ۪تھ ڈۄڈ رٮ۪تھ حظ لگان. ڈۄڈس رٮ۪تس منٛز چھُ گژھان تیار. یہِ چھُ آسان گۄڈٕ مطلب ۂٹ حظ تُلہٕ ۂٹ یہِ چھُ مطلب مےٚ چھُ بنوومُت پانہٕ حظ یہِ چھُ تُلہٕ ۂٹ حظ. اچھا آ یہِ چھُ تُلہٕ ۂٹ حظ. یہِ چھُ یِوان گۄڈٕنٮ۪تھ حظ مطلب کھننہٕ یِتھ پٲٹھۍ یَپٲرۍ أنٛدۍ أنٛدۍ یہِ تہِ چھُ آسان ییٚمہِ اَدٕ حظ خٲلی یہِ تہِ چھُ ییٚتہِ خٲلی. یَتھ چھِ یِوان پَتہٕ یہِ چَمبرٕ حظ مَرنہٕ. کَمیُک چَمبرٕ چھُ آسان؟ یہِ چھُ مطلب کَٹہٕ سٕنٛز حظ آسان کَٹہٕ چَمبرٕ. بیٚیہِ چھُ مطلب لَگان یَتھ تار حظ یہِ چھُ آسان آلرٔڈی سِٹیٖز سِٹیٖل حظ مطلب یُس اَسہِ مطلب بازرٕ چھُ بَنان سِٹیٖل حظ. بیٚیہِ چھُ بیٛاکھ نایلان یہِ تہِ چھُ آسان. البتہ یُس یہِ چھُ یہِ چھُ یِوان مطلب تَتھ حظ أنٛدرَمَس مطلب ماز واز سورُے حظ دۄینہٕ پَتہٕ یِوان سُہ وَٹنہٕ. تہٕ اَتھ چھُ مطلب اَکھ چیٖزٕے اَکھ چھُ یَتھ تارِ حظ تھوڑا مِٹھاس تہِ جان بیٚیہِ چھُ مطلب صاف تہِ نیران. بہٕ چھُس کٕنان حظ یِہوٚے 10 ساس 12 ساس مطلب یُس ریٹ ہینٛگ ٲس سُہ چھُنہٕ یِوان کینٛہہ حظ. بہٕ ووتُس اَفریٖکا حظ عُمان مِصر مطلب صرف یہِ پَنُن مطلب یہِ فَن کٲشِر پٲٹھۍ زَن تھاونہٕ خٲطرٕ حظ. تَتہِ کوٚروُ تۄہہِ کٲشُرٕے حظ پٔرفارم؟ کٲشُر تہِ حظ بیٚیہِ تھوڑا قوالی تہِ حظ. یُس تۄہہِ تھوڑا قوالی تَتہِ پٔرفارم کٔرِو سُہ تۄہہِ حظ تھوڑا بہت. رباب کشمیری تمدن کا ایک اہم حصہ ہے اور اگرچہ آج مغربی ساز نے کشمیر میں کافی زیادہ فوقیت پائی ہے وہی نذیر احمد اور اس جیسے کافی کم ساز نواز ہیں جو کشمیری تمدن کو زندہ رکھنے میں کافی زیادہ محنت کر رہے ہیں. نامکن حظ کٲشِر پٲٹھۍ یہِ روزگار کٲشِر پٲٹھۍ ییٚتھۍ پٮ۪ٹھ مطلب تھایہِ نظر کہِ مےٚ چھُ رباب مےٚ بَنہِ یَتھ پٮ۪ٹھ روز. سُہ چھُنہٕ مطلب رٮ۪تَس منٛز چھُ کَران پروگرام اَکھ یا زٕ پَتہٕ رۄپیَس 4 ساس یا 5 ساس اَتھ منٛز. یُس زَن آسہِ بٲژ دَہ چَلہِ حظ تٔمِس رۄپیَس 4 ساسَن پٮ۪ٹھ یا 5 ساسَن پٮ۪ٹھ. واریاہ مُشکِل اَتھ منٛز کہِ وٕچھُن خاندَر وانٛدَر ٲسۍ برونٛہہ آسان تَتھ منٛز تہِ ٲسِو تُہۍ نِوان حظ مطلب نِوان ٲسۍ برونٛہہ تہٕ آز چھُ مطلب یَتھ نوٚوُے زَمان آز چھُ اَنان مطلب سُہ ڈی جے چھُ لَگاوان کیٛاہ تھانۍ وغیرہ ہُہ یا وٹیو سُہ تہِ چھُ آسان نٮ۪برٕ پٮ۪ٹھٕے حظ. تَمہِ حِساب ہٮ۪کَن مُشکِلات یِتھ؟ تَمہِ حِساب بَنے مُشکِلات ییٚتہِ واریاہ حظ.